بسم اللہ الرحمن الرحیم۔ پتھ کُن وٕچھ اَسہِ صحیح البخاری، اَتھ اندر وٕچھ اَسہِ المسح علی الخفین، مسح کرُن خُفن پٮ۪ٹھ۔ تہٕ البتہٕ یُس اَسہِ تَتٮ۪ن وٕچھ احادیث، تہٕ تَمہِ سۭتۍ میوٗل اَسہِ ثبوٗت کہِ خُفن پٮ۪ٹھ مسح کرُن یُس چھُ، یہِ چھُ سُنتہٕ سۭتۍ ثٲبِت۔ البتہٕ کینٛہہ احکام چھِ، کینٛہہ مسٲیِل چھِ، یِم أسۍ انشاءاللہ وٕچھو۔ تہٕ اَتھ اندر چھُ گۄڈٕنیتھ یہِ کہِ یُس زَن پتھ کُن تہِ اَسہِ وٕچھ، یُس زَن سورۃ المائدہ چھِ، اَتھ اندر یُس یہِ 6 نمبر آیت چھِ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ییٚتٮ۪تھ زَن اللہ تعالیٰ فرمان چھُ، یا ایھا الذین آمنوا، اے مومنو، اذا قمتم الی الصلاۃ، ییٚمہِ ساتہٕ تُہۍ کھڑا گٔژھِو نمازِ کُن، فاغسلوا وجوہکم، پس تُہۍ چھٔلِو پنٕنۍ بُتھۍ، وایدیکم الی المرافق، بیٚیہِ چھٔلِو تُہۍ پنٕنۍ اَتھٕ کھۄنوَٹن تام، مُراد چھُ کھۄنوَٹ ہٮ۪تھ، وامسحوا برؤوسکم، بیٚیہِ کٔرِو مسح تُہۍ پننٮ۪ن کلن، وارجلکم الی الکعبین، بیٚیہِ چھٔلِو تُہۍ پنٕنۍ کھۄر کوٚتام؟ گۄڈن تام، مُراد چھُ گۄڈٕ ہٮ۪تھ۔ اَتھ منٛز وٕچھ اَسہِ پتھ کُن یہِ، یعنی اکھ قرات چھِ وارجلکم الی الکعبین، تہٕ تتٮ۪ن تران فِکرِ مسح کٔرِو پننٮ۪ن کھۄرن، تہٕ حالانکہ تَتھ منٛز وٕچھان چھِ أسۍ الی الکعبین ییٚلہِ زَن آو، تہٕ تَمہِ پَتہٕ تہِ چھِ تَران راجح فِکرِ یِہے کَتھ، اَصٕل چھِ چھَلُن، مگر یِژھ ہن چھِ کہِ تَمہِ قرات کہِ اعتبار تہِ ہٮ۪کو ؤنِتھ مسح چھِ، مگر تَتھ مسحَس پیٚیہِ وٕچھُن پَتہٕ طریٖقہٕ کیٛاہ چھِ، شرٲیِط کیٛاہ چھِ سُنتہٕ مُطٲبِق۔ تہٕ اَمہِ پَتہٕ وٕچھان چھِ أسۍ، گوٚو یہِ اوس اَتٮ۪ن وضوَس مُتعلِق۔ تہٕ اَصٕل چھِ یِہے کہِ وضوَس منٛز یُس زَن یہِ کھۄر چھَلُن چھُ اَصٕل، ییٚمہِ ساتہٕ نہٕ اَتھ پٮ۪ٹھ یہِ مٔژھۍ آسہِ لٲگِتھ کینٛہہ، یہِ کھۄر چھَلُن چھُ اَصٕل کیٛاہ؟ فرض۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخارِس اندر 96 نمبر حدیث۔ یہِ کیٛازِ چھِ أسۍ ییٚتٮ۪ن وٕچھان یِم حدیث یا ییٚتٮ۪ن یِتھ پٲٹھۍ؟ تِکیٛازِ کینٛہہ لُکھ یِم زَن یہِ وَنان چھِ کہِ اَتھ منٛز چھِ اَکھ قرات وارجلکم الی الکعبین، تُہۍ کٔرِو سا مسح تہٕ کھۄرَن تہٕ گۄڈَن تام۔ تہٕ تِم چھِ صرف یِژٕے آیتٕے یٲژ مانان کہِ ہسا مسح کَرُن کھۄرَن، مگر یہِ نہٕ وٕچھان کہِ کھۄرَن کیٛاہ گژھِ تَمہِ ساتہٕ شرٲیِط آسٕنۍ۔ یعنی کھۄر ٲسۍ اَصٕل چھَلٕنۍ، تہِ چھِنہٕ وٕچھان کینٛہہ۔ تَوَے چھِ یِم حدیث ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِمَن منٛز، یِمَن منٛز صاف تَران فِکرِ کہِ اگر ژھوٚرُے کھۄر آسہِ، یعنی اَتھ آسہِ نہٕ مٔژھۍ ؤژھۍ لٲگِتھ کینٛہہ، یہِ چھُ لازم وضوَس منٛز کیٛاہ؟ چھَلُن۔ بُخاریُک 96 نمبر حدیث، یُس أسۍ پَتھ کُن وٕچھ تہِ، عن عبد اللہ بن عمرو، یہِ چھُ عبداللہ بن عمرو رضی اللہ عنہ روایت کران، قال، دَپان، تخلف رسول اللہ صلی اللہ علیہ وسلم فی سفر سافرناہ۔ رسول اللہ صلی اللہ علیہ وسلم روٗدۍ پَتھ أکِس سفرَس اندر، یُس اَسہِ کوٚر سفر، یعنی مُراد چھِ تِم روٗدۍ پَتہٕ پَتہٕ سفرَس منٛز پَکان، أسۍ گٔے برونٛٹھ پَہَن۔ فأدرکنا، پس رسول اللہ صلی اللہ علیہ وسلم پٲے أسۍ اَتھ حالتس منٛز، وقد ارہقتنا الصلاۃ، بتحقیق اَسہِ سا ٲس یعنی نمازِ ہنا تاخیر کوٚرمُت، یعنی مُراد چھِ کہِ وقت اوس ہنا گوٚمُت۔ أسۍ ٲسۍ نمازِ پٲومٕتۍ، صلاۃ العصر، نماز کُس ٲس؟ عصرٕچ نماز۔ ونحن نتوضأ، اور بیٚیہِ أسۍ ٲسۍ وضو کران۔ فجعلنا نمسح علی ارجلنا، پس أسۍ لٔگۍ مسح کرنہِ پننٮ۪ن کھۄرن۔ یُس ییٚتٮ۪ن آمُت چھُ، أسۍ لٔگۍ مسح کرنہِ، مُراد چھُ ییٚتٮ۪ن ہلکہٕ وضو۔ مُراد کیٛاہ چھُ ییٚتٮ۪ن؟ ہلکہٕ وضو، یعنی یَتھ منٛز نہٕ پوٗرٕ پٲٹھۍ یِمو کھۄر چھٔلۍ کینٛہہ۔ فنادى بأعلى صوته، پس رسول اللہ صلی اللہ علیہ وسلم دِژ پننہِ بُلند آوازِ منٛز ناد، فرمووُکھ، ویل للأعقاب من النار، ویل ہسا چھِ یِم زن یِم کھۄرس آسان چھِ کھورِ، تہٕ یِمن ہسا چھِ ویل کَمِچ؟ نارٕچ۔ یعنی مُراد چھِ کہِ یِمن ہسا چھُ یہِ ویل، یُس زن یہِ عذاب چھِ، یہِ ہسا چھُ یِمن کٕمن؟ یِم زن کھۄرٕ چہِ کھورِ چھِ۔ مرتين أو ثلاثا، دۄیہِ لٹہِ فرمووُکھ یا ترٛیٚیہِ لٹہِ فرمووُکھ۔ گۄڈٕنیتھ توٚر فِکرِ یِم زن کھورِ اتٮ۪ن خۄشِک آسہٕ روزمٕژ کھۄرٕ چہِ، تَتھ فرمووُکھ یہِ عذاب، تہٕ چوٗنٛکہِ عذابٕچ وعیٖد وَنہٕ ہن نہٕ تیٚلہِ، ییٚلہِ زَن کھۄرَن آسہِ ہے خٲلی کیٛاہ کَرُن؟ مسح کَرُن، یعنی کھۄر مَژھِ وَرٲے آسان، پَتہٕ آسہِ ہے تَتھ مسح کَرُن، تہٕ تیٚلہِ وَنہٕ ہن نہٕ یہِ یِتھۍ کلمات یہِ کِہیٖنۍ، تیٚلہِ اوس نہٕ مُمکِن یہِ کینٛہہ تَتھ وَنہٕ ہن ویل۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ جامع الصغیر، یُس وٕچھان چھِ صحیح الجامع، اَتھ اَندَر وٕچھان چھِ أسۍ 7133 نمبر حدیث۔ اَتھ اَندَر چھُ آمُت عن عبد الله بن الحارث، عبداللہ بن الحارث رضی اللہ عنہ وَنان، قال، دَپان، سمعت رسول الله صلى الله عليه وسلم يقول، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، ویل للأعقاب، تہٕ ویل ہسا چھِ کھۄرچٮ۪ن کھورٮ۪ن، وبطون الأقدام، بیٚیہِ کھۄرن ہٕنٛدٮ۪ن کٕمن؟ یعنی أنٛدرِمٮ۪ن حِصن، مُراد چھِ تَلہٕ پٔتۍ، من النار، کَمِچ وایِل چھِ؟ نارٕچ۔ اَتہِ توٚر فِکرِ کہِ یُس زَن کھۄر فرض چھَلُن چھُ، یہِ چھُ اَمیُک ظٲہِر تہِ چھَلُن، یہِ چھُ اَمیُک باطن تہِ چھَلُن۔ باطن مُراد چھِ یُتھُے کھۄر ترٛاوان زٔمیٖنَس پٮ۪ٹھ، پَتہٕ چھُپان یُس حِصہٕ چھُ تَلہٕ پوٚت، تہٕ یہِ تہِ چھُ چھَلُن۔ گوٚو، اس لیے چھُنہٕ یہِ خٲلی پٮ۪ٹھَے ظٲہرٕے یوت چھَلُن کھۄرَس کینٛہہ، بلکہِ کھۄر چھُ سورُے چھَلُن۔ تَوَے گژھِ اِنسان، یعنی مُسلمان یُس چھُ، یہِ گژھِ وضوٗ وِزِ بَڑٕ احتیاط کَرُن، یعنی وٕچھُن کہِ کھۄر یُس چھُ، چوٗنٛکہِ یہِ چھُ فرض چھَلُن سورُے، اس لیے پٮ۪ٹھٕ تہِ وٕچھِ اور تَلہٕ پٔتِس تہِ واتنایہِ یہِ اَصٕل پٲٹھۍ کیٛاہ؟ آب۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ ابوٗ داوٗدَس اندر 175 نمبر حدیث۔ عن خالد، یہِ چھُ خالد رضی اللہ عنہ، یہِ چھُ خالد رحمہ اللہ، عن بعض اصحاب النبی صلی اللہ علیہ وسلم، کٲنٛسہِ أکِس صحابیَس نِش اَنان رِوایت۔ ان النبی صلی اللہ علیہ وسلم رأى رجلا، بے شک رسول اللہ صلی اللہ علیہ وسلم وُچھ اکھ نفرا اکھ، یصلی، نماز پران۔ وفی ظہر قدمہ، أمۍ سٕنٛدِس قدمہٕ کِس یُس زَن کھۄر اوس، اَمیُک یُس یہِ ظہر، یعنی یُس یہِ ظٲہِر حِصہٕ چھُ، یعنی پیٚٹھِم حِصہٕ چھُ، اَتھ منٛز کیٛاہ اوس؟ لمعۃ، اَتھ منٛز ٲس یہِ چمک ہِش۔ قدر الدرہم، درہمس برابر۔ درہم چھِ پتہ، درہم ییٚلہِ وٕچھان چھِ أسۍ کہِ یہِ چھِ چاندِ ہُنٛد رۄپہٕ سُنٛد آسان سِکہٕ، تہٕ یہِ چھُ وٕچھان أسۍ کہِ یہِ ہسا چھُ آسان 3.06 گرام، یا 3.06 گرامز آسان چھِ تقریباً وٕنکیٚن کہِ اعتبار آسان یہِ کیٛاہ رۄپھ۔ تہٕ ییٚلہِ وۄنۍ اَتھ درہم، یعنی یہِ لۄکُٹ سِکہٕ، أتھۍ برابر ہسا ٲس تقریباً جاے اَتھ منٛز کیٛاہ چمکان۔ چوٗنٛکہِ یہِ چھِ پتہ، ییٚلہِ کھۄر آسہِ، کھۄرَس اندر ییٚلہِ خۄشُک کُنہِ جایہِ روزِ، یہِ چھُ توٗرۍ نَنان کہِ ییٚتٮ۪ن چھِ کیٛاہ أمِس روٗدمُت، أمِس چھُ خۄشُک روٗدمُت، اَتھ چھِ، یہِ چھِ تران فِکرِ کہِ اَتٮ۪ن چھِ أمِس ژَم یِہے چمک ہِش تہٕ باقیَس چھُ آب آمُت، باقیَس چھُ آب لاریومُت۔ أمِس وٕچھُکھ اَتھ کھۄرٕ کِس، اَتھ قدمہٕ کِس، اَتھ ظہرَس، یعنی پٮ۪ٹھٕ کَنہِ، یہِ چمک ہِش درہم برابر، لم یصبہا الماء، اَتھ اوس نہٕ آب ووتمُت کینٛہہ۔ فأمرہ النبی صلی اللہ علیہ وسلم ان یعید الوضوء۔ بس رسول اللہ صلی اللہ علیہ وسلم کوٚر أمِس حُکُم کہِ یہِ دۄہرایہِ وضوٗ، وضوٗ کَرِ نَیہِ۔ والصلاۃ، بیٚیہِ نٮ۪ماز تہِ دۄہرایہِ۔ کیٛازِ ییٚلہِ نہٕ وضوٗے اوسمُت چھُ کِہیٖنۍ صحیح، نٮ۪ماز کَتہِ گٔیے صحیح پٲٹھۍ؟ گوٚو اَتٮ۪ن تہِ چھِ وٕچھان أسۍ یہِ کَتھ تَران فِکرِ کہِ ییٚتٮ۪ن یہِ کِتھ پٲٹھۍ فرماوہَن رسول اللہ صلی اللہ علیہ وسلم أمِس کہِ ژٕ دۄہراو وضوٗ، ییٚلہِ أمِس کھۄرَس منٛز معموٗلی اَکھ چیٖز اوس روٗدمُت کیٛاہ؟ چھَلنَے، آب اوس نہٕ ووتمُت تَتھ کِہیٖنۍ۔ گوٚو اَتہِ تہِ چھِ تَران فِکرِ کہِ ییٚمہِ ساتہٕ کھۄر نوٚن آسہِ، اَتھ پٮ۪ٹھ چَلہِ نہٕ مسح کِہیٖنۍ، بلکہِ یہِ چھُ لازِم سورُے چھَلُن۔ اَمہِ حدیث سۭتۍ تہِ چھِ تَران فِکرِ یہِ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ یُس زَن اَسہِ وٕچھ المسح علی الخفین، تہٕ یُس زَن خُفَس پٮ۪ٹھ یعنی مٔژھ یُس آسان چھِ، اَتھ پٮ۪ٹھ مسح کَرُن چھِ، یہِ چھِ پَتہ کہِ تَتھ وقتَس منٛز یُس یہِ مٔژھ ٲس، یُس کھۄرَن لاگان چھِ، یہِ مٔژھ ٲس آسان دالو، یعنی یُس یہِ جانوَر سُنٛد چمرٕ آسان چھِ، تہٕ مُسلہٕ اَتھٕے اوس بَنان یہِ کیٛاہ؟ یہِ مٔژھ۔ البتہ أسۍ چھِ وٕچھان کہِ یہِ چھُنہٕ لازمٕے پَتہٕ کِہیٖنۍ کہِ یہِ آسہِ چمرٕے، دالوٕے آسہِ، بلکہِ اگر تُہۍ وٕچھِو، خاص کر وٕنکیٚن کِس یَتھ جدیٖد دورَس منٛز، واریاہ میٹیٖریَل چھِ تِم، یِم زَن تِتھی ہِش چھِ، یُتھ یہِ چمرٕ آسان چھُ۔ بلکہِ اگر یِتھ پٲٹھۍ تہِ وَنو، یِم اکثر وٕنکیٚنَس مارکیٹَس منٛز میلان چھِ، تِم چھِنہٕ چمرٕ دالو کینٛہہ، تِم چھِ یا ریگزیٖن یا بیٚیہِ کانٛہہ میٹیٖریَل۔ گوٚو أسۍ وَنو کہِ یُس زَن خُف چھِ، یُتھُے ہیوٗ میٹیٖریَل آسہِ بیٚیہِ تہِ کانٛہہ، تہٕ تَتھ تہِ وَنو أسۍ کہِ یہِ ہسا چھِ تَمہِ پَتہٕ تہِ کیٛاہ؟ خُف مٔژھ۔ اگرچہِ برونٛہہ کُن یی اِنشاءاللہ کہِ یُس زَن موزٕ تہِ آسان چھُ پنٛنیو شرٲیطو سۭتۍ، تہٕ تَتھ موزَس پٮ۪ٹھ تہِ یی کیٛاہ؟ مسح۔ مگر ییٚتٮ۪ن وٕچھان چھِ أسۍ ییٖژہن کہِ، تہٕ یُس زَن یہِ یعنی کُنہِ جایہِ وٕچھان چھِ کہِ فُقہا اَتھ فِقہَس اندر کران کُنہِ جایہِ ذِکِر کہِ یہِ ہسا گژھِ آسُن خُف، اَمہِ مٔنٛزۍ گژھِ نہٕ آب تَرُن کینٛہہ، تیُتھ میٹیٖریَل گژھِ آسُن، تہٕ یہِ چھُنہٕ شرط اصلی کینٛہہ اَمہِ خٲطرٕ۔ تہٕ البتہ حدیث منٛز چھِ آمُت یِتھ پٲٹھۍ الفاظ کہِ اَہن سا، شخص اکھ چھُ، أمۍ ہسا کھول خُفَس اندر کیٛاہ؟ آب۔ مگر اَمیُک مطلب چھُنہٕ کہِ یہِ بَنہِ شرط۔ اَمیُک مطلب چھُنہٕ کُلیتاً تہِ یہِ بَنہِ شرط۔ کیٛازِ صحابہ ٲسۍ کُنہِ سُنتَس مفہوٗم اصل پٲٹھۍ سمجھان۔ تہٕ اِنشاءاللہ یِتھ پٲٹھۍ برونٛہہ کُن یی کہِ صحابہ تہِ ٲسۍ موزَن پٮ۪ٹھ کیٛاہ مسح کران۔ گوٚو ییٚلہِ تی آسہِ ہے، تیٚلہِ چھِ پتہ کہِ موزَس اندر چھُنہٕ دَران آب کینٛہہ۔ مگر ییٖژہن چھِ کہِ حدیث منٛز چھِ آمُت، اَہن سا خُف، اَتھ منٛز چھِ آب کھول شخصن، سُہ چھُ تران فِکرِ۔ مثلاً بُخارِس اندر چھِ وٕچھان أسۍ 2363 نمبر حدیث، بُخارِس اندر 2363 نمبر حدیث، عن ابی ہریرہ، یہِ چھُ ابو ہریرہ رضی اللہ عنہ روایت کران، ان رسول اللہ صلی اللہ علیہ وسلم قال، بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو، بینا رجل یمشی، أتھۍ دوران اکھ نفرا اوس پکان۔ یعنی یہِ چھُ واقعہ پٔتِم وٕچھان رسول اللہ صلی اللہ علیہ وسلم بیان کران۔ فاشتد علیہ العطش، پس أمِس پٮ۪ٹھ گٔے سخت کُس، یعنی ترٛیش، تٔمِس ٲس ترٛیش لٔجمٕژ سٮ۪ٹھاہ۔ فنزل بئرا، پس یہِ ووٚتھ کرٛیٖرِس منٛز۔ چوٗنٛکہِ کرٛوٗر اَتہِ تران فِکرِ، یہِ چھُ اوسمُت اَمہِ تَلہٕ کیٛاہ؟ یعنی وَسُن لایق، یَتھ منٛز وَسہِ ہے نفر۔ یہِ ووٚتھ کرٛیٖلِس اندر، فشرب منها، پس أمۍ چیوٚو اَمہِ کرٛیلہِ منٛز ترٛیش۔ ثم خرج، تَمہِ پتہٕ درٛاو نٮ۪بر، فإذا هو بكلب، پس أمۍ ہسا وُچھ اَتہِ کیٛاہ، یعنی ہوٗن اکھ، یلہث، یہِ وُچھ أمۍ کیٛاہ کران، یہِ وُچھ أمۍ یعنی زٮ۪و نٮ۪بر کٔڑِتھ۔ اَتٮ۪ن وُچھ أمۍ یہِ زٮ۪و نٮ۪بر کٔڑِتھ، یأکل الثری، یہِ کھٮ۪وان یہِ پٮ۪ٹھٕ یُس آسان سرٛیٚہہ دار یہِ میٚژ آسان چھِ زٔمیٖنٕچ، یہِ کھٮ۪وان یِہوٚے، یعنی لٮ۪وان اَتھ یہِ ہوٗن، من العطش، تِکیٛازِ أمِس لٔجمٕژ أمِس ہوٗنِس ترٛیش۔ فقال، پس أمۍ شخصن ووٚن، لقد بلغ هذا مثل الذي بلغ بي، أمِس ہوٗنِس تہِ چھُ تیُتھُے ہیوٗ ووتمُت یُتھ زَن مےٚ ووتمُت چھُ، یعنی أمِس تہِ چھِ سٮ۪ٹھاہ ترٛیش لٔجمٕژ۔ فملأ خفه، پس أمۍ بوٚر یہِ پنُن خُف، یُس أمِس یہِ مٔژھ ٲس، یہِ بوٚر أمۍ، یعنی کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ ثم أمسكه بفيه، تَمہِ پتہٕ تھووُن رٔٹِتھ یہِ خُف پننہِ ٲسہٕ سۭتۍ، چانٹہِ سۭتۍ، یعنی تھووُن رٔٹِتھ یہِ۔ ثم رقي، تَمہِ پتہٕ کھوٚت، تِکیٛازِ أمِس اوس کرٛیلہِ منٛز کھسُن، اَتہِ چھِ اَتھٕ زٕ آوٕرۍ گژھان، کھۄر آوٕرۍ گژھان، تہٕ اَمہِ پتہٕ کھوٚت یہِ تھوٚد۔ فسقى الكلب، پس أمۍ چانو ترٛیش ہوٗنِس۔ فشكر الله له، پس اللہ تعالیٰ ہن کٔر أمِس قدر اَتھ۔ فغفر له، پس أمِس کٔرٕن کیٛاہ؟ مغفرت۔ یعنی أمۍ کٔر أمِس سۭتۍ، أمِس جانورس سۭتۍ، ہوٗنِس سۭتۍ کیٛاہ؟ أمِس سۭتۍ کوٚر أمِس یہِ رحمُک معاملہٕ۔ اَتٮ۪ن چھِ تران فِکرِ، أمۍ ہسا کھول اَتھ خُفس منٛز آب، مگر مےٚ ووٚن، یہِ بنہِ نہٕ شرط اَمہِ خُفہٕ خٲطرٕ، یہِ بنہِ نہٕ شرط کینٛہہ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ، یُس زن فقہس اندر کُنہِ جایہِ چھِ یِژھ کتھ تہِ لیکھِتھ کہِ خُف ہسا یُس آسہِ، یتھ پٮ۪ٹھ مسح یی، اتھ سا گژھِ یُس یہِ لوٚٹ آسان چھُ، اکھ گوٚو کہِ یتھ منٛز کھۄر أسۍ بران چھِ، بیٚیہِ گوٚو یُس اتھ پتہٕ موزس آسان چھُ، یتھ خُفس آسان چھُ کیٛاہ؟ پٮ۪ٹھٕ یُس یتھ منٛز زنٛگ أڑ ہن اژان چھِ گۄڈٕ ہیوٚر ہیوٚر۔ تہٕ یُس یہِ آسان چھُ اتھ گردن، اتھ بوٗٹس، تہٕ یہِ ہسا گژھِ کھڑا درٕنۍ۔ کینٛژھو کوٚر پننہِ جایہِ یہِ چیٖز کہِ یہِ ہسا گژھِ درُن کیٛاہ؟ کھڑا، تیٚلہِ ونوس خُف۔ یہِ تہِ چھُنہٕ ضروٗری۔ ٹھیٖک چھُ، اگر دالو آسہِ ہے، تَمہِ وقتہٕ یِتھ پٲٹھۍ آسان اوس، اتھ سا درِ یہِ کیٛاہ؟ لوٚٹ یُس چھُ، یُس زن کھۄرٕ ہیوٚر آسان چھُ، سُہ ہسا درِ پانے۔ مگر شرط بنہِ نہٕ یہِ کَمہِ خٲطرٕ؟ شرط بنہِ نہٕ یہِ خُف خٲطرٕ کینٛہہ۔ سُہ چھُ وٕچھان أسۍ ییٚتٮ۪ن بُخارِس اندر چھِ 5852 نمبر حدیث۔ بُخارِس اندر 5852 نمبر حدیث۔ عن ابن عمر، یہِ چھُ ابن عمر رضی اللہ عنہ روایت کران، قال، اَمہِ پتہٕ چھِ وَنان یہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، وقال، فرمو رسول اللہ صلی اللہ علیہ وسلم، من لم یجد نعلین۔ یہِ فرمو کتھ اندر، یعنی یُس زن محرم آسان چھِ احرام کِس حالتس اندر، چاہے تٔمِس حجُک احرام آسہِ گٔنٛڈِتھ یا آسٮ۪س عمرُک گٔنٛڈِتھ، یُس یہِ محرم چھِ، چوٗنٛکہِ یہِ چھِ پتہ کہِ یہِ محرم یُس مرد آسہِ، یہِ محرم مرد نسا گژھِ نہٕ لاگُن، یعنی تیُتھ کانٛہہ بوٗٹھ ہیوٗ یُس زن أمِس گۄڈ ہٮ۪تھ کیٛاہ، یعنی سٲرسٕے کھۄرس بنٛد کرِ۔ یہِ گژھِ لاگُن جوٗتی ہِش، یَتھ منٛز کھۄرُک چھوپ روزِ یَلَے پیٚٹھِم، یا چپٕلۍ ہِش یِتھ پٲٹھۍ آسان چھِ یہِ تھایہِ، تہٕ یہِ چھُ أمِس اَصٕل لاگُن أمِس نار، یُس یہِ مرد آسہِ، یہِ محرم۔ تہٕ اَمہِ پتہٕ وٕچھان چھِ یُس زَن وۄنۍ یہِ کُس، یعنی اگر بہٕ ییٚتٮ۪ن فرمووُکھ أتھۍ مُتعلِق، أسۍ محرمَس مُتعلِق رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، من لم یجد نعلین، یُس نہ سا یہِ نال زٕ، کھۄربان زٕ اَمہِ قٕسمٕکۍ پایہِ کینٛہہ، یعنی محرم۔ فلیلبس خفین، پس سُہ لٲگِن کیٛاہ؟ مَژھِ زٕ۔ ولیقطعہما، بیٚیہِ ژٔٹِن سُہ یِمَن مَژھٮ۪ن، اسفل من الکعبین، یہِ بَنٲیِن تیُتھ یِمَن کہِ گۄڈو بۄن گژھِ یہِ آسُن۔ یعنی ییٚلہِ یہِ گۄڈو بۄن آسہِ، یہِ لوٚٹ یَتھ سورُے ژَٹنہٕ، اَتہِ کیٛاہ بَنہِ تیٚلہِ؟ نال۔ تیٚلہِ روزِ نہٕ پَتہٕ یہِ کیٛاہ؟ یعنی بوٗٹھ پوٗرٕ کِہیٖنۍ، یَتھ منٛز گۄڈ گژھن بنٛد۔ گوٚو اَتٮ۪ن یُس وٕچھان چھِ یہِ کہِ اَتٮ۪ن ووٚنُکھ ژٔٹِو تُہۍ، تہٕ اَتہِ تَران فِکرِ کہِ اگر یِم سیوٚدُے بۄن وَسہٕ ہَن، سیوٚدُے بۄن وَسہٕ ہَن، گۄڈو بۄن، تیٚلہِ اوس نہٕ ژَٹنٕچ ضوٚرَتھ۔ وۄنۍ ییٚلہِ ژَٹُن ووٚنُکھ اَتھ، تہٕ سُہ چھُ پَتہٕ بیٛاکھ کَتھ، راجح چھا کہِ ژَٹیا یہِ نہٕ ژَٹیا، یہِ چھِ بیٛاکھ کَتھ۔ مگر وَنُن چھُ ییٚتٮ۪ن کہِ اَمہِ پَتہٕ تہِ نیرِ نہٕ اَمہِ سۭتۍ یہِ دٔلیٖل کینٛہہ کہِ یُس خُف آسہِ، تَتھ بَنہِ شرط کہِ مسح کَرو تیٚلہِ، ییٚلہِ زَن تَمیُک لوٚٹ دَرِ کیٛاہ؟ کھڑا، تہِ بَنہِ نہٕ، سُہ تہِ چھُنہٕ صحیح کینٛہہ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ، یُس زَن اَسہِ بُخارِس اندر حدیث چھُ، 387 نمبر حدیث، بُخاری 387 نمبر حدیث، عن حمام ابن الحارث، یہِ چھُ حمام ابن الحارث رحمہ اللہ وَنان، قال، دَپان، رأیت جریر ابن عبداللہ، مےٚ ہسا وُچھ جریر ابن عبداللہ رضی اللہ عنہ صحابی، بال، تٔمۍ ہسا کوٚر لۄکُٹ پِشاب، ثم توضأ، تَمہِ پتہٕ ہسا کوٚرُن کیٛاہ؟ وضوٗ۔ ومسح علی خفیہ، أمۍ ہسا کوٚر پننٮ۪ن خُفن پٮ۪ٹھ، مَژھٮ۪ن پٮ۪ٹھ، دۄن پٮ۪ٹھ کیٛاہ؟ مسح۔ ثم قام، تَمہِ پتہٕ ہسا ووٚتھ، فصلی، پس پٔرٕن نٮ۪ماز۔ فسئل، پس أمِس آو پرٛژھنہٕ، فقال، أمۍ ووٚن، یعنی أمِس آو پرٛژھنہٕ، یہِ ژےٚ کیٛاہ کوٚرُتھ یہِ مسح کوٚرُتھ ژےٚ؟ أمۍ ووٚن، رأیت النبی صلی اللہ علیہ وسلم، مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم صنع مثل هذا، تٔمۍ کوٚر یُتھُے ہیوٗ۔ یعنی مُراد چھُ، تٔمۍ تہِ کوٚر مسح، اس لیے بہٕ چھُس کران مسح۔ اَتٮ۪ن وٕچھان چھُس بہٕ بیٛاکھ کَتھ تہِ یہِ، کہِ یُس یہِ جریر ابن عبداللہ رضی اللہ عنہ صحابی چھُ، چوٗنٛکہِ یُس یہِ رِوایت کران چھِ کہِ بیٚیہِ وَنان کہِ مےٚ ہسا وُچھ رسول اللہ صٲب کیٛاہ مسح کران، تہٕ یہِ رِوایت ٲس پسنٛد لوٗکن، تِکیٛازِ تَتھ چھُ وجہ کہِ یُس زَن یہِ ترِ ہے فِکرِ کہِ جریر ابن عبداللہ رضی اللہ عنہ یُس اوس، أمۍ اوس اسلام اوٚنمُت سورہ مائدہ نٲزِل گژھنہٕ پتہٕ۔ ییٚلہِ سورہ مائدہس اندر یہِ آیت یُس اَسہِ پتھ کُن وُچھ کہِ وضوٗ چھِ، اَمیُک مطلب گوٚو کہِ اگر مُمکِن چھُ کینٛہہ لُکھ وَنہن دَپان کہِ یُتھُے سورہ مائدہ نٲزِل آسہِ گوٚمُت تہٕ تَمہِ پتہٕ سا آسہِ گوٚمُت یہِ مسح کرُن کیٛاہ؟ منسوٗخ۔ مگر چوٗنٛکہِ ییٚلہِ وۄنۍ شخص یُس وُچھان چھُ رسول اللہ صلی اللہ علیہ وسلم چھُ مسح کران، ییٚلہِ تٔمۍ شخصن ایٖمانٕے اوٚنمُت چھُ، اسلامٕے اوٚنمُت چھُ کَمہِ پتہٕ؟ سورہ مائدہ نٲزِل گژھنہٕ۔ تَمیُک مطلب گوٚو کہِ یُس یہِ مسح علی الخفین چھُ، یہِ چھُنہٕ منسوٗخ، یہِ چھُنہٕ منسوٗخ کُلیتن تہِ کِہیٖنۍ۔ تَوَے چھُ وُچھان تُہۍ اُمت سٲرٕے اَتھ پٮ۪ٹھ جمع گٔژھِتھ کہِ مسح ہسا یی کَتھ پٮ۪ٹھ؟ مَژھٮ۪ن پٮ۪ٹھ ہسا یی مسح۔ اَتھ پٮ۪ٹھ چھِ سٲری جمع گٔژھِتھ۔ یہِ روٚٹ نہٕ ہٕٹہٕ مٕٹہٕ لوٗکو یہِ کینٛہہ، یہِ حُکُم۔ کیٛازِ نَتہٕ اوس کھۄر چھَلُن اَصلی کیٛاہ؟ فرض۔ فرض یی ہے نہٕ یِتھ پٲٹھۍ ترٛاونہٕ اَمہِ سۭتۍ کینٛہہ۔ اور بیٚیہِ وٕچھان چھِ یہِ حدیٖث، یُس زَن وٕچھان چھِ أسۍ یہِ المسح علی الخفین، یہِ چھِ تقریٖباً تواترَس واتان۔ یعنی اَتھ چھِ تیٖتیٛاہ صحابی راوی، تیٖتیٛاہ طبقن منٛز روٗدۍمٕتۍ، یعنی ہر طبقس منٛز روٗدۍمٕتۍ تیٖتۍ زیادٕ راوی، یہِ چھُنہٕ مُمکِن کینٛہہ کہِ أسۍ دَپو اَتھ حدیٖثس منٛز گژھِ ہے کانٛہہ چیٖز کینٛہہ، یہِ بَنہِ نہٕ دٔلیٖل کینٛہہ، بلکہِ یہِ چھِ واضح دٔلیٖل، مضبوٗط دٔلیٖل۔ ییٚتٮ۪ن چھِ وٕچھان أسۍ کہِ یُس زَن أمۍ ووٚن جریر رضی اللہ عنہُن یہِ کَتھ کہِ أمۍ کوٚر یہِ مسح خُفن پٮ۪ٹھ، پَتہٕ ووٚنُن تہٕ مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم یِتھُے ہیوٗ کران۔ یہِ چھِ وٕچھان أسۍ یہِ کَتھ تہِ کہِ وٕچھتو تُہۍ یہِ کَتٮ۪ن چھِ لَگان پَتہ کہِ أمۍ ہسا یعنی اوٚن سورہ مائدہ نٲزِل گژھنہٕ پَتہٕ اِسلام۔ أسۍ چھِ وٕچھان ترمذیَس اندر چھِ 610 نمبر حدیٖث، ترمذی 610 نمبر حدیٖث۔ عن شہر بن حوشب، چھِ شہر ابن حوشب رحمہ اللہ قال دپان، رأیت جریر ابن عبداللہ، مےٚ ہسا وُچھ جریر ابن عبداللہ رضی اللہ عنہ، توضأ، أمۍ ہسا کوٚر وضوٗ، ومسح علی خفیہ، بیٚیہِ ہسا کوٚرُن مسح پننٮ۪ن خُفن پٮ۪ٹھ، مَژھٮ۪ن پٮ۪ٹھ۔ قال، دپان پتہٕ یہِ شہر ابن حوشب رحمہ اللہ، فقلت له فی ذلک، پس مےٚ ووٚن أمِس اتھ بارس منٛز، فقال، پس ووٚن أمۍ، یعنی جریر ابن عبداللہ رضی اللہ عنہ ووٚن، رأیت النبی صلی اللہ علیہ وسلم، مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم، توضأ، وضوٗ کوٚرُن، فمسح علی خفیہ، پس کوٚر رسول اللہ صلی اللہ علیہ وسلم مسح کتھ پٮ۪ٹھ؟ پننٮ۪ن خُفن، مَژھٮ۪ن پٮ۪ٹھ۔ فقلت له، شہر ابن حوشب رحمہ اللہ ونان، مےٚ ہسا ووٚن أمِس، کٔمِس؟ جریر ابن عبداللہ رضی اللہ عنہس، اقبل المائدۃ ام بعد المائدۃ؟ ژےٚ وُچھتھا نا یہِ رسول اللہ صلی اللہ علیہ وسلم مسح کران سورہ مائدہ نٲزِل گژھنہٕ پتہٕ کِنہٕ تَمہِ برونٛٹھ؟ کیٛازِ یہِ چھُ أمِس وُچھُن یہِ تحقیٖق کہِ اَتھ ما چھُ یہِ چیٖز کہِ قرآن گوٚو اَمہِ پتہٕ نٲزِل، تیٚلہِ چھُ پتہٕ چھلنُے۔ قال، جریر بن عبداللہ رضی اللہ عنہ ووٚننس، ما اسلمت الا بعد المائدہ، مےٚ اوٚن نہٕ اسلام سوائے کَمہِ پتہٕ؟ سورہ مائدہ نٲزِل گژھنہٕ پتہٕ۔ یعنی گوٚو تَمیُک مطلب گوٚو، یہِ چھُ أمِس واضح دٔلیٖل دِوان کہِ یہِ ہسا چھُنہٕ منسوٗخ کانٛہہ چیٖز کینٛہہ، بلکہِ قرآن اوس نٲزِل گوٚمُت تہِ، یہِ کھۄر چھلنُک معاملہٕ، اَمہِ پتہٕ سا کوٚر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ؟ مسح۔ أسۍ چھِ مسلمس اندر تہِ وٕچھان 646 نمبر حدیث، مسلمس اندر 646 نمبر حدیث۔ اتھ منٛز چھُ پتہٕ آمُت، فکان اصحاب عبداللہ، یُس زن عبداللہ بن مسعود رضی اللہ عنہ سٕنٛدۍ یِم ساتھی ٲسۍ، یعنی ٲسۍ یِم شاگرد باقی یِم ٲسۍ، یعجبهم هذا الحدیث، تِمن اوس پسند یہِ حدیث۔ کُس ہیوٗ؟ یہِ جریر بن عبداللہ رضی اللہ عنہ سُنٛد۔ کیٛازِ؟ لأن اسلام جریر، تِکیٛازِ اسلام یُس جریر رضی اللہ عنہ سُنٛد اوس، کان بعد نزول المائدہ، یہِ اوس مائدہ نٲزِل گژھنُک پتہٕ۔ گوٚو اتٮ۪ن تران فکرِ کہِ چوٗنٛکہِ تَمے اعتبار یہِ چھُ واضح دٔلیٖل اکھ کہِ یعنی یہِ حُکُم یُس زن چھُ، یہِ چھُ قرآن چہِ آیت نٲزِل یُس زن گٔے وضوٗ کِس بارس منٛز، تَمہِ پتُک معاملہٕ کہِ مسح کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ وٕچھان أسۍ ترمذی رحمہ اللہ انان 99 نمبر حدیث۔ ترمذی رحمہ اللہ 99 نمبر حدیث انان۔ اتھ اندر وٕچھان چھِ عن المغیرہ ابن شعبہ، یہِ چھِ مغیرہ رضی اللہ عنہ، قال دپان، توضأ النبی صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم کوٚر وضوٗ، ومسح علی الجوربین والنعلین، بیٚیہِ ہسا کوٚر مسح رسول اللہ صلی اللہ علیہ وسلم موزن پٮ۪ٹھ بیٚیہِ نالن پٮ۪ٹھ۔ اتٮ۪ن ییٚمہِ ساتہٕ وَنو موزن تہٕ بیٚیہِ نالن پٮ۪ٹھ کوٚرُکھ مسح، تَمیُک مطلب گوٚو موزٕ اوس لٲگِتھ، بیٚیہِ اوس نال تہِ لٲگِتھ۔ نال چھِ آسان گۄڈٕ بۄن، یعنی چاہے سُہ چپٕنۍ ہِش آسہِ، چاہے سُہ یَتھ چھوپ نوٚن آسہِ کھۄرُک، ییٚلہِ زَن جورب تہِ لٲگِتھ چھِ تہٕ بیٚیہِ نال تہِ لٲگِتھ چھِ، اَتھ پٮ۪ٹھ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مسح کوٚر، تَمیُک مطلب گوٚو اوٚڑ مسح چھُ ضروٗر گوٚمُت کَتھ پٮ۪ٹھ؟ جوربس پٮ۪ٹھ، موزس پٮ۪ٹھ۔ جورب ہیٚکہِ یَروٗ تہِ ٲسِتھ، جورب ہیٚکہِ کپرو ٲسِتھ، چھےٚ نا؟ جورب ہیٚکہِ ٲسِتھ، یعنی کانٛہہ تہِ موزٕ، یہِ ہٮ۪کو وٕچھِتھ۔ مگر وۄنۍ چھِ اکھ کتھ کہِ سُہ وٕچھو أسۍ انشاءاللہ یہِ کتھ کہِ یُس یہِ موزٕ آسہِ، یعنی مٔژھۍ آسہِ نہٕ کینٛہہ دالوٗ یا یِتھِس ٹایپَس پٮ۪ٹھ، بلکہِ موزٕ آسہِ۔ سُہ موزٕ گژھِ آسُن ضروٗر موٚٹ پہن تہٕ مضبوٗط پہن۔ موٚٹ پہن تہٕ موٚٹ پہن مُراد گوٚو ٹھیٖک گژھِ آسُن، توٚن تیوٗت آسہِ کہِ اِنسانَس باسہِ پانَس تہِ کہِ یعنی اَمہِ منٛز چھُ کھۄر یِوان سورُے بوزنہٕ، یہِ چھُنہٕ چُست ؤنِتھ کینٛہہ۔ ییٚمہِ ساتہٕ مےٚ ووٚن موٚٹ پہن بیٚیہِ مضبوٗط، مضبوٗط مُراد گوٚو یہِ گژھِ ؤنِتھ آسُن کیٛاہ؟ ٹھیٖک، تِکیٛازِ یہِ ما چھِ کہِ یعنی اِنسانَس آسہِ کانٛہہ تیُتھ موزا لٲگِتھ، سورُے کھۄر آسہِ، اَتہِ چھِ یِوان زال ہِش آسہِ سُہ موزٕ، پَتہٕ دَپو تَتھ پٮ۪ٹھ تہِ ہسا کَرو کیٛاہ؟ مسح۔ تَوَے ووٚن اَسہِ یعنی موٚٹ پہن ہیوٗ، بیٚیہِ گژھِ آسُن کیٛاہ ہیوٗ؟ یعنی یہِ گژھِ آسُن مضبوٗط پہن، یعنی ؤنِتھ گژھِ ٹھیٖک آسُن۔ ییٚمہِ ساتہٕ وٕچھان چھِو کہِ اگر یہِ جورب اوس کھۄرٕ کِس کینٛژھ حصس پٮ۪ٹھ، نال زن مانو ہا ژٕ کینٛژھ حصہٕ اوس، مگر اوٚڑ حصہٕ اوس تَتھ پٮ۪ٹھ کیٛاہ اوس؟ جورب۔ گوٚو تَمیُک مطلب گوٚو ییٚلہِ أڑِس کھۄرَس منٛز جورب چھُ، موزٕ چھُ، أڑِس زن چھُ اَتھ نال تہِ سۭتۍ۔ یہِ زن آسہِ سٲرسٕے کھۄرَس تہِ وۄنۍ کیٛاہ؟ جورب۔ اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق۔ اَمہِ سۭتۍ چھُنہٕ کانٛہہ، یعنی اَتھ چھُنہٕ کانٛہہ مسلہٕ یہِ کینٛہہ۔ گوٚو اَمیُک مطلب گوٚو جورب یُس موزٕ چھُ، اَتھ پٮ۪ٹھ ہٮ۪کو مسح آرام سان کٔرِتھ۔ اَمہِ پَتہٕ وٕچھان چھِ اِمام تِرمِذی رحمہ اللہ اَتھ سۭتی وَنان، وَبِهِ يَقُولُ سُفْيَانُ الثَّوْرِي۔ اِمام تِرمِذی رحمہ اللہ دَپان، یی ہسا چھُ وَنان سفیان ثوری رحمہ اللہ۔ سُہ تہِ چھُ وَنان یی، یعنی تہِ گوٚو کیٛاہ گوٚو مُراد؟ تہِ گوٚو مُراد یِہوٚے کہِ مسح ہٮ۪کو جوربَس تہٕ نالَس پٮ۪ٹھ کٔرِتھ۔ وَابْنُ الْمُبَارَكِ، بیٚیہِ ابن المبارک رحمہ اللہ، سُہ تہِ ہسا چھُ وَنان۔ وَالشَّافِعِيُّ، بیٚیہِ امام شافعی رحمہ اللہ تہِ چھُ وَنان۔ وَأَحْمَدَ، بیٚیہِ احمد بن حنبل رحمہ اللہ چھُ وَنان۔ وَإِسْحَاقَ، بیٚیہِ اسحاق ابن راہویہ رحمہ اللہ، یہِ چھُ وَنان۔ قَالُوا، یِمو ہسا ووٚن، يَمْسَحُ عَلَى الْجَوْرَبَيْنِ، مسح ہسا کرِ شخص کتھ پٮ۪ٹھ؟ جوربس، موزن پٮ۪ٹھ۔ وَإِنْ لَمْ تَكُنْ نَعْلَيْنِ، اگر نہٕ یِم آسن کیٛاہ تہِ، یعنی اگر نہٕ نال آسن کِہیٖنۍ تہِ، یعنی اگر نہٕ کھۄرپان دالوٗ آسہِ کِہیٖنۍ تہِ، تو پتہٕ آسہِ خٲلی کُس چیٖز؟ جوربٕے یوت، موزے یوت تہِ، توتہِ سا ہیٚکہِ کٔرِتھ۔ اور یہِ قیاس چھُ بالکل درست۔ کیٛازِ ییٚلہِ یہِ گوٚژھ آسُن سٲرسٕے، دَپو أسۍ کھۄرَس ہسا چھُ یہِ سٲرسٕے تھاوُن کیٛاہ؟ دالٕے۔ مگر ییٚلہِ وۄنۍ أڑِس اوس دالہٕ، أڑِس اوس کیٛاہ چیٖز؟ جورب پٮ۪ٹھ۔ یہِ ٲسۍ تَن وۄنۍ سٲرسٕے تہِ جورب پٮ۪ٹھ۔ اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کینٛہہ۔ خٲلی نالَس پٮ۪ٹھ تہِ یی ہے نہٕ کِہیٖنۍ وۄنۍ۔ آ، یہِ چھُ قُدرتی، اگر خٲلی نالَس پٮ۪ٹھ تہِ یی ہے نہٕ کِہیٖنۍ، تِکیٛازِ تَتھ منٛز روزِ ہے کھۄر اوٚڑ کیٛاہ؟ یَلَے۔ یہِ گژھِ آسُن ساتِر، یعنی یُس یہِ موزٕ لاگو، یہِ گژھِ گۄڈَن تہِ آسُن کھۄرَس چھُپاو۔ گوٚو وَنُن چھُ، یہِ چھِ ویٚٹھ کَتھ، اور بیٚیہِ گژھِ اَکھ کَتھ، بٔڑ کَتھ چھِ یہِ تھاوٕنۍ یاد۔ یُس زَن مسح کَرُن چھُ، یہِ مَژھِ پٮ۪ٹھ کَرُن چھُ یا موزَس پٮ۪ٹھ کَرُن چھُ، یہِ چھُنہٕ کھۄر چھَلنَس مُتبٲدِل کینٛہہ۔ کیٛاہ چھُ؟ یہِ چھِ رُخصت۔ یہِ کیٛاہ چھُ؟ کیٛازِ اگر یہِ مُتبٲدِل آسہِ ہے، تیٚلہِ اوس یِتھ پٲٹھۍ کھۄر چھَلُن اوس، تِتھَے پٲٹھۍ ٲس سٲرٕے مٔژھۍ تہِ کیٛاہ؟ چھَلُن۔ یہِ چھُنہٕ مُتبٲدِل کینٛہہ۔ یہِ چھُنہٕ مُتبٲدِل کینٛہہ۔ یعنی یہِ چھُنہٕ اَمہِ موٗجوٗب کینٛہہ، ییٚلہِ نہٕ، چھُنہ، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ مُتبٲدِل چھُ کُس؟ تیمم۔ ییٚلہِ نہٕ آب بَنہِ، تیٚلہِ کَرُن چھُ کیٛاہ چیٖز؟ ژےٚ ٲسۍ تَنَے تہِ موقعہٕ، ژٕ چھَلہَکھ سورُے کھۄر، مگر ژےٚ تھوٚو مٔژھۍ لٲگِتھ، گرم تہِ ٲسۍتَن یا کیٛاہ ٲسۍتَن، سردی ٲسۍتَن یا گرم، اَتھ چھُنہٕ تَتھ سۭتۍ۔ کیٛازِ یہِ چھِ اَصلی رُخصت۔ اَتٮ۪ن چھِ یہِ کَتھ اَہَم سَمجھِنۍ، کیٛازِ رُخصت تہٕ مُتبٲدِل چھِ الگ چیٖز۔ یہِ چھِ رُخصت، ییٚلہِ یہِ رُخصت چھِ، اَتہِ چھِ رُخصتَس سۭتۍ غرض۔ ییٚلہِ رُخصتَس سۭتۍ غرض چھِ، تیٚلہِ چاہے یہِ دالوٗ ٲسۍتَن، تیٚلہِ چاہے یہِ یٔرو ٲسۍتَن، اَمہِ سۭتۍ پیٚیہِ نہٕ فرق۔ کیٛازِ یہِ چھِ رُخصت۔ یہِ ما چھِ کہِ ہے کھۄرَس گژھِ روزُن دالہٕ پٮ۪ٹھ، یُتھ ہسا بیٚیہِ نوٚو مسلہٕ بَنہِ کھۄرَس، پَتہٕ چھَلون سُے۔ یہِ ما چھُ تیُتھ چیٖز؟ کیٛازِ پَتہٕ چھِ وٕچھان أسۍ مسح کَران أسۍ کَتھ؟ اَتھ مَژھِ کَران مسح، أسۍ چھِ کَران پٮ۪ٹھَے مسح۔ أسۍ چھِنہٕ تَلہٕ پٮ۪ٹھ کانٛہہ مسح وسح کَران اَتھ کینٛہہ۔ اگر مُتبٲدِل آسہِ ہے، تیٚلہِ اوس سورُے چھَلُن۔ مگر تہِ چھُنہٕ کِہیٖنۍ۔ گوٚو تَوَے چھِ یہِ اَہَم کَتھ اَتٮ۪ن کہِ یہِ چھِ اَصٕل کیٛاہ؟ رُخصت۔ ییٚلہِ رُخصت چھِ، تَتھ کیٛازِ چھُکھ ژٕ پَتہٕ پریشٲنی کَران کہِ وۄنۍ ہسا گژھِ ضروٗری آسُن کَمیُک یہِ؟ دالوٗ آسُن۔ گوٚو اس لیے چھُنہٕ، یعنی یہِ چھِ رُخصت اَصٕل، یہِ چھِ سَمجھِنۍ یہِ کَتھ۔ مگر ییٚتٮ۪ن ووٚن یِمو یہِ کَتھ کہِ یہِ ہسا اگر چہِ آسہِ نہٕ کیٛاہ، نعلین آسَن نہٕ، یِم نال آسہِ نہٕ کینٛہہ، تہٕ جوربَے ٲسۍتَن، تَتھ پٮ۪ٹھ ہسا یی مسح۔ مگر سۭتی ووٚنُکھ، اذا کانا ثخینین۔ ثخین چھِ وَنان کَتھ؟ یُس موٚٹ پَہَن آسہِ، چُست پَہَن آسہِ۔ تِکیٛازِ تھوٚو یِمو ؤنِتھ سۭتی یہِ گژھِ یہِ آسُن؟ کیٛازِ؟ وۄنۍ اگر جورب چھِ، یہِ ما گژھِ زال ہیوٗ آسُن تہٕ یُتھ زَن، یعنی کیٛاہ؟ اور غٲلب چھِ یی کہِ ییٚلہِ یہِ توٚن آسہِ، ییٚلہِ یہِ کیٛاہ آسہِ؟ توٚن۔ مثلاً تُہۍ نِیِو نایلان موزٕ چھُ واریاہ توٚن آسان۔ ییٚلہِ یہِ لاگان چھِ، اَتھ چھِ پانَے جٲلۍ ہِش گژھان۔ ییٚلہِ یہِ موٚٹ پَہَن آسان چھِ، یہِ چھُ روزان بِلکُل یعنی اِنسانَس اَصٕل پٲٹھۍ۔ گوٚو تَوَے چھِ یہِ ثخین، یُس زَن یہِ چُست پَہَن آسہِ، موٚٹ پَہَن آسہِ، اَتھ چھُنہٕ کانٛہہ حرج یِتھِس موزَس پٮ۪ٹھ پَتہٕ مسح کَرُن۔ پَتہٕ چھِ اِمام تِرمِذی رحمہ اللہ برونٛہہ کُن وَنان، قال ابو عیسیٰ الترمذی، یہِ چھُ ابو عیسیٰ تِرمِذی رحمہ اللہ وَنان، سمعت صالح ابن محمد الترمذی، مےٚ ہسا بوٗز صالح ابن محمد، سُہ ہسا بوٗز مےٚ ونان، قال سمعت ابا مقاتل السمرقندی۔ یہِ دپان پتہٕ صالح ابن محمد کہِ مےٚ ہسا بوٗز ابو مقاتل یُس زن چھُ سمرقندی، سُہ ہسا بوٗز مےٚ یقول ونان۔ یہِ کیٛاہ بوٗز مےٚ ونان؟ دخلت علی ابی حنیفہ فی مرضہ الذی مات فیہ۔ بہٕ ہسا ژاس ابو حنیفہ رحمہ اللہس نِش۔ أمِس نِش ژاس بہٕ أمۍ سٕنٛدِس تَتھ دٲدِس اندر یَتھ منٛز أمِس موت گوٚو واقع۔ بہٕ ہسا ژاس۔ فدعا بماء، پس أمۍ منٛگنو ابو حنیفہ رحمہ اللہ آب۔ فتوضأ، پس کوٚرُن وضو۔ وعلیہ جوربان، أمِس ٲسۍ لٲگِتھ کیٛاہ؟ موزٕ، جورب۔ فمسح علیہما۔ أڑۍ چھِ وۄنۍ کینٛہہ لُکھ وَنان، نہ، یِم ٲسۍ نہٕ یِم جورب کینٛہہ، یِمَن اوس لٲگِتھ دالوٗ کینٛہہ نَتہٕ کینٛہہ۔ ہتا یہِ چھِ برٛونٛہہ کُن ابو حنیفہ پانَے وَنان، اَتھ اوس نال وال کانٛہہ چیٖز، أمۍ ٲسۍ پٮ۪ر اوس نہٕ کِہیٖنۍ، سُہ جورب۔ دَپان أمِس ٲسۍ لٲگِتھ کیٛاہ؟ جورب زٕ۔ فمسح علیہما، پس ابو حنیفہ رحمہ اللہ کوٚر اَتھ پٮ۪ٹھ کیٛاہ؟ مسح۔ ثم قال، تَمہِ پتہٕ سا ووٚنُن، فعلت الیوم شیئا، مےٚ ہسا کوٚر آز تیُتھ چیٖز، لم اکن افعلہ، بہٕ نسا اوسُس نہٕ یہِ کران۔ گوٚو طرف ییٚلہِ زندگی اندر اوس نہٕ یہِ کران کینٛہہ، یہِ اوس نہٕ فتوا اَتھ پٮ۪ٹھ دِوان کینٛہہ، مگر پانہٕ کوٚرُن ٲخیٖرس پٮ۪ٹھ کیٛاہ ووٚنُن، یُس نہٕ بہٕ کران اوسُس کینٛہہ، مسحت علی الجوربین، مےٚ ہسا کوٚر جوربن پٮ۪ٹھ مسح، وہما غیر منعلین، یِمن نسا چھُنہٕ نال۔ غیر منعل مراد چھُ، اَتھ چھُنہٕ دال تہِ ژٔکِس کانٛہہ لٲگِتھ کینٛہہ، سایڈس لٲگِتھ کینٛہہ، یا نال تہِ چھُنہٕ لٲگِتھ کِہیٖنۍ اَتھ پٮ۪ٹھ۔ گوٚو یعنی خٲلی یہِ چھُ یہِ جورب۔ وۄنۍ چھُ کانٛہہ دَپان، نہ حظ، ابو عیسیٰ ترمذی رحمہ اللہ چھُ اوٚنمُت یہِ تہٕ مگر وۄنۍ چھُ اَکھ چیٖز، اَتھ چھِنہٕ حظ تھوڑا بہت سندس منٛز کینٛہہ علت وِلت۔ مگر ژٕ وٕچھ تَتھ پنٛنے کِتاب، اگر ژٕ احنافن ہٕنٛز کِتاب تہِ وٕچھکھ، تَتہِ تہِ دِ ژٕ نظر۔ اگر تُہۍ وٕچھِو الہدایہ، یُس زَن احنافن ہٕنٛز فقہٕچ کِتاب چھِ، مشہوٗر کِتاب یِمن اندر، اگر ژٕ وٕچھکھ بدائع الصنائع، اگر ژٕ یہِ کِتاب وٕچھکھ فقہٕچ، تَتھ منٛز وٕچھکھ ژٕ فصل المسح علی الخفین۔ یہِ وٕچھکھ ژٕ ہدایس منٛز تہِ، یہِ وٕچھکھ ژٕ ہدایس منٛز چھُ المسح علی الخفین، تَتھ منٛز باب۔ یِتھَے پٲٹھۍ وٕچھان چھُ ہُتٮ۪ن تہِ، اگر وٕچھِو تُہۍ بدائع الصنائع، اَتھ اندر وٕچھان چھِ فصل المسح علی الخفین۔ اَتہِ کیٛاہ زَن چھِ لیکھِتھ؟ وَإِنْ كَانَا ثَخِينَيْنِ۔ وٕچھ کیٛاہ چھُ مسلہٕ لیکھِتھ أمۍ ہٕنٛدِس فقہس اندر۔ اگر ہسا یِم آسن مُٹۍ مضبوٗط پہن، کٕم؟ موزٕ، جورب۔ لا يجوز عند أبي حنيفة۔ ابو حنیفہ رحمہ اللہ نِش نسا چھُنہٕ جٲیز اَتھ پٮ۪ٹھ مسح کَرُن۔ یہِ چھُ فی الحال سُے کَتھ یُس ابو حنیفہ رحمہ اللہ زندگی منٛز وَنان اوس۔ وعند أبي يوسف ومحمد يجوز۔ بیٚیہِ یُس ابو یوسف رحمہ اللہ، یُس أمِس شاگرد اوس ابو حنیفہ رحمہ اللہ، بیٚیہِ محمد رحمہ اللہ، یِمن نِش چھُ جٲیز۔ یِمن نِش کیٛاہ چھُ؟ جٲیز۔ ییٚلہِ وۄنۍ یِمن نِش جٲیز چھُ، أسۍ چھِ وٕچھان کہِ ابو حنیفہ رحمہ اللہ تہِ کوٚر ٲخرس پٮ۪ٹھ کیٛاہ؟ یعنی کوٚرُن مسح جوربن۔ اور یِم صاحبین چھِ بڑٕ مشہوٗر، ابو یوسف رحمہ اللہ تہٕ محمد رحمہ اللہ، یِمن چھِ صاحبین وَنان، صاحبان۔ تہٕ یِمن ہٕنٛدۍ فتوا چھِ اکثر، یُس زَن یہِ حنفی مسلک چھِ، اَتھ اندر وٕچھان چھِ اکثر فتوا آمٕتۍ۔ مگر ییٚتٮ۪ن وٕچھ ژٕ، یِم چھِ وَنان یہِ کَتھ کہِ یِمن نِش چھِ جٲیز۔ اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ تہِ، وروی عن أبي حنيفة۔ ژٕ وٕچھ، اَتٮ۪ن چھِ یہِ تہِ کَتھ لیکھِتھ۔ بیٚیہِ ہسا چھِ رِوایت یِوان کرنہٕ ابو حنیفہ رحمہ اللہ نِش، أنه رجع إلى قولهما، کہِ أمۍ کوٚر رجوع، یہِ تہِ لوٹیٛاو یِمن دۄن ہٕنٛزِ کَتھِ کُن۔ یِم زَن صاحبین وَنان چھِ أسۍ کہِ مسح ہسا یی جورب موزن پٮ۪ٹھ، أمۍ تہِ ہسا کوٚر رجوع في آخر عمره، پننہِ ٲخری، یُس اَسہِ پٮ۪ٹھ کَنۍ وُچھ۔ وذلك، اور بیٚیہِ سُہ کیٛاہ گوٚو؟ أنه مسح على جوربيه، کہِ تٔمۍ ہسا کوٚر ابو حنیفہ رحمہ اللہ پننٮ۪ن جوربن پٮ۪ٹھ کیٛاہ؟ مسح، موزن پٮ۪ٹھ، في مرضه، پننِس دٲدِس اندر، ثم قال، تَمہِ پتہٕ سا ووٚنُن، لعواده، پننٮ۪ن عیادت کرن والٮ۪ن، یِم أمِس عیادت کرنہِ ٲسۍ اتھ تکلیفس منٛز آمٕتۍ، بٮ۪مارِ منٛز، تِمن ووٚنُن، فعلت، مےٚ کوٚر، ما كنت أمنع الناس عنه، یتھ بہٕ منع اوسُس متعلق تتھ کران کٕمن؟ لوٗکن۔ گوٚو، اتہِ چھِ یہِ پنٕنۍ عبارت تہِ اَنان، یہِ کتھ۔ البتہ ییٖژہن چھِ ضروٗر، یُس اَسہِ ووٚن کہِ مُت پہن، مضبوٗط پہن گژھِ آسُن، تیٖژہن چھِ، بہرحال تیٖژہن چھِ۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ تہِ، ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ کہِ صحابہ ٲسیا کران، صحابہ منٛز کانٛہہ اوسا کران، یعنی مسح جوربن پٮ۪ٹھ؟ آ۔ تہٕ مےٚ ووٚن نا، صحابن ہُنٛد فہم چھِ قریب سُنتس۔ مےٚ ووٚن نا، یہِ چھِ رخصت۔ یعنی ییٚلہِ وٕچھِ صحیح پٲٹھۍ سانہِ اِنسان، یہِ چھِ رخصت اصل۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ، علامہ البانی رحمہ اللہ چھُ مستقل اکھ کِتاب اَمہِ خٲطرٕ لیٚچھمٕژ، یعنی المسح علی الخفین۔ اَتھ پٮ۪ٹھ یعنی لیٖچھمٕژ اَکھ، یعنی مُستقل کِتابٕے۔ تَتھ منٛز وٕچھِو تُہۍ صحیح اثر اَنان سُہ، یُس زَن اصلی اثر چھُ مصنف ابن ابی شیبہ۔ اَتھ اندر یُس زَن وٕچھان چھِ، یُس یہِ مصنف ابن ابی شیبہ چھِ، کِتاب حدیثٕچ، یہِ چھِ امام بخاری رحمہ اللہ، یُس زَن بخاری چھِ، صحیح البخاری، تَمہِ برونٛٹھ چھِ یہِ آمٕژ لیکھنہٕ۔ کُس؟ مصنف۔ مگر بہرحال أمۍ روٚٹ نہٕ سُہ مرتبہٕ کینٛہہ، تِکیٛازِ تَتھ چھِ وجوہات، یعنی کِتابہِ ہُنٛد گژھِ آسُن تیٚلہِ آمُت تھاونہٕ معیار تیوٗتاہ زیادٕ اَصٕل، صحیح آسنہٕ کہِ اعتبار، تہٕ تیوٗت چھُنہٕ اَتھ منٛز کِہیٖنۍ۔ اور ییٚتٮ۪ن وٕچھان چھِ اَتھ اندر یہِ صحیح اثر، 1994 نمبر اثر چھُ یہِ۔ 1994، عن يحيى قال سمعت ابن عمر رضي الله عنه يقول، یہِ چھُ یحییٰ رحمہ اللہ وَنان، مےٚ ہسا بوٗز ابن عمر رضی اللہ عنہ وَنان، المسح على الجوربين، موزن پٮ۪ٹھ یُس مسح کرُن چھُ، یہِ ہسا چھُ كالمسح على الخفين، یِتھ پٲٹھۍ مسح کرُن چھُ کَتھ پٮ۪ٹھ؟ خُفس پٮ۪ٹھ۔ گوٚو صحابی سمجھان یہِ۔ یعنی أسۍ چھِ یُتھُے ہیوٗ، یِتھ پٲٹھۍ زَن موزن، یِتھ پٲٹھۍ خُفن پٮ۪ٹھ کرو، دالو آسہِ، مٔچھ آسہِ، اَتھ پٮ۪ٹھ یِتھ پٲٹھۍ مسح کرو، یِتھَے پٲٹھۍ ہسا چھُ یہِ تہِ کہِ اگر جوربن پٮ۪ٹھ کرو، موزن پٮ۪ٹھ کرو۔ اَمہِ پَتہٕ وٕچھان چھِ مصنف عبد الرزاق، مصنف، یہِ چھُ مصنف عبد الرزاق، یہِ چھُ مضاف مضاف الیہ۔ یُس زَن مصنف عبد الرزاق چھِ، یہِ چھِ حدیثٕچ کِتاب۔ اَتھ اندر وٕچھان چھِ أسۍ 779 نمبر یہِ اثر۔ اَتھ منٛز وٕچھان چھِ عن انس، یہِ چھُ انس رضی اللہ عنہ، انہ کان یمسح علی الجوربین، کہِ یہِ ہسا اوس کران مسح انس رضی اللہ عنہ کٕمن پٮ۪ٹھ؟ جوربن پٮ۪ٹھ۔ انس رضی اللہ عنہ گٔیو خادم النبی صلی اللہ علیہ وسلم، رسول اللہ سُنٛد خادم، یعنی سٮ۪ٹھاہ قریبی۔ یہِ ہسا اوس مسح کران جوربن پٮ۪ٹھ، موزن پٮ۪ٹھ، مثل الخفین، یِتھ پٲٹھۍ کَتھ پٮ۪ٹھ؟ خُفن پٮ۪ٹھ۔ تِتھَے پٲٹھۍ اوس یہِ مسح کران جوربن پٮ۪ٹھ، موزن پٮ۪ٹھ تہِ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ کہِ یُس یہِ مسحُک طریٖقہٕ چھُ، یعنی مسح کرنُک یُس کیٛاہ چھُ طریٖقہٕ چھُ، سُہ کیٛاہ چھُ؟ أسۍ وٕچھان ترمذیَس اندر 98 نمبر حدیث، ترمذی 98 نمبر حدیث، عن المغیرہ ابن شعبہ رضی اللہ عنہ، یہِ چھِ مغیرہ ابن شعبہ رضی اللہ عنہ قال دپان، رأیت النبی صلی اللہ علیہ وسلم، مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم یمسح علی الخفین، مسح کران خُفن پٮ۪ٹھ، مَژھٮ۪ن پٮ۪ٹھ، علی ظاہرہما، اَمہِ کِس کَتھ حِصَس پٮ۪ٹھ؟ ظٲہِر گوٚو، ییٚلہِ کھۄر تھاوو پَتھر، تَلہٕ پوٚت ترٛٲوِتھ یُس پِٹھِم چھُ، اَتھ پٮ۪ٹھ کران کیٛاہ؟ مسح۔ تَوَے چھُنہٕ یہِ کِہیٖنۍ کہِ یُس زَن یعنی کانٛہہ وَنان چھُ، نہ حظ، ترٛیٚیو اونٛگجو سۭتۍ کَرو اَتھ۔ تہِ چھُنہٕ۔ مسح سیوٚد پھَش۔ پھَش دی سٲرسٕے کھۄرَس پٮ۪ٹھ، گۄڈَن تام دی یِتھ پٲٹھۍ سٲرسٕے اَتھ پھَش، مۄکلیٛو، گوٚو مسح۔ اَتھ منٛز وٕچھنہٕ یہِ پَتہٕ کُنہِ جایہِ روٗدا ذرٕ ذرٕ ووتا آب یہِ کانٛہہ چیٖز۔ یِتھ پٲٹھۍ کَلَس ٲسۍ مسح کَران، أسۍ ما وٕچھان والَس والَس ووتا یہِ؟ أسۍ کیٛاہ چھِ کَران؟ دیُت پھَش سرٛیٚہہ دار اَمہِ اَتھٕ سۭتۍ تَر، یُس آسہِ تَمہِ سۭتۍ دیُت پھَش تہٕ گوٚو مسح۔ یِتھَے پٲٹھۍ چھِ اَتھ تہِ دی اِنسان اَمہِ سۭتۍ پھَش تہٕ گوٚو مسح۔ گوٚو مسح چھِ مسٕے، بیٚیہِ ظٲہِرَس پٮ۪ٹھ، یعنی اَتھ پٮ۪ٹھ یی نہٕ کَرنہٕ، یعنی اَمہِ کِس تَلہٕ پٔتِس پٮ۪ٹھ یی نہٕ مسح کَرنہٕ۔ گوٚو طریٖقہٕ چھُ یِہوٚے۔ أسۍ وٕچھان ابو داؤدس اندر 162 نمبر حدیث، ابو داؤد 162 نمبر حدیث، عن علی، یہِ چھُ علی رضی اللہ عنہ قال دپان، لو کان الدین بالرأی، اگر دیٖن آسہِ ہے رایہِ سۭتۍ، کانٛہہ وَنان ہے رایہِ سۭتۍ کَرو، پانے سونٛچو، ٹھیٖک چھُ، عقل چھِ اِنسانَس چلاوٕنۍ دیٖنَس اندر، مگر وٕچھُن چھُ کہِ ییٚتٮ۪ن اورٕ نص ثٲبِت آسہِ رسول اللہ صلی اللہ علیہ وسلم نِش، تَتہِ چھَنہٕ پَتہٕ عقل وقل چلان کِہیٖنۍ۔ ییٚلہِ رسول اللہ ظٲہری حصہٕ پٮ۪ٹھ کوٚر مسح، تَلہٕ پٔتِس کوٚرُکھ نہٕ کِہیٖنۍ، تَتہِ کیٛاہ توٚر پانَے فِکرِ؟ مگر ییٚتٮ۪ن وَنان علی رضی اللہ عنہ یی دَپان، اگر دیٖن آسہِ ہے رایہِ سۭتۍ، لکان اسفل الخف اولی بالمسح من اعلیٰ، تیٚلہِ ہسا آسہِ ہے خُف یُس مٔچھ چھِ اَمیُک تٔلِم حصہٕ، مُراد چھُ تَلہٕ پوٚت، سُہ اوس زیادٕ حق تھاوان مسح کرنُک اَمہِ کہِ پٮ۪ٹھمہِ حصہٕ کھۄتہٕ۔ گوٚو اَتٮ۪ن چھِ یہِ دراصل وَنان کہِ اَتہِ اَمہِ حدیث سۭتۍ تہِ چھِ اَسہِ تَران فِکرِ یہِ کَتھ کہِ اَصٕل چھِ مسح کَرُن کَتھ؟ اعلیٰ۔ یعنی یُس پٮ۪ٹھِم چھِ تَتھ چھِ کَرُن، کیٛاہ علی رضی اللہ عنہ چھِ تِم واضح کَران۔ وقد رأیت رسول اللہ صلی اللہ علیہ وسلم، بتحقیق مےٚ ہسا وُچھ رسول اللہ صلی اللہ علیہ وسلم یمسح، مسح کران، علی ظاہر خفیہ، پننٮ۪ن مَژھٮ۪ن ہٕنٛدٮ۪ن کَتھ پٮ۪ٹھ؟ ظٲہرَس پٮ۪ٹھ، یعنی پٮ۪ٹھ کَنۍ۔ گوٚو اَتٮ۪ن تٔر یہِ کَتھ اَسہِ فِکرِ۔ اَمہِ پَتہٕ چھِ وۄنۍ یہِ کَتھ تہِ کہِ اگر وُنہِ یہِ جورب اوس ہنا، یہِ موزٕ یا مٔژھ ہنا کوٗتاہ اوس ژھُنمُت، تَمہِ سۭتۍ پیٚیہِ نہٕ فرق، تَمہِ سۭتۍ پیٚیہِ نہٕ فرق۔ کیٛازِ یُس عُرفَس منٛز، عامَس منٛز تَران چھُ فِکرِ اِنسانَس کہِ یہِ چھُنہٕ سَمجھان اَتھ یہِ گوٚو ژھیوٚنمُت معموٗلی پیوٗنٛتاہ کینٛہہ۔ مگر اگر وۄنۍ زیادٕ پَہَن ژھیوٚنمُت اوس، تیٚلہِ چھُ اِنسان ویسے تہِ سَمجھان کہِ یہِ چھُنہٕ مےٚ، پَزِ نہٕ مےٚ لاگُن کینٛہہ، یہِ چھُ کیٛاہ؟ یہِ چھُ ژھیوٚنمُت۔ تہٕ نَتہٕ چھُ یہِ کہِ اگر معموٗلی کینٛہہ ژھیوٚنمُت آسہِ، تَتھ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ وَنُن، نہ سا یہِ چھُ ناو وَسا گژھِ آسُن برابر، معموٗلی ٹیٚپۍ پیوٗنٛت آسہِ رَژھا کُنہِ جایہِ ووٚتھمُت تہٕ پَتہٕ دَپٮ۪س یہِ چلی نہٕ اَتھ پٮ۪ٹھ مسا کینٛہہ، نہ، سُہ گژھِ زیادتی کَرٕنۍ أمِس سۭتۍ۔ تِکیٛازِ یہِ چھُ عُرفِ عامَس منٛز یُس زَن یہِ معموٗلی کینٛہہ آسہِ ژھیوٚنمُت، تَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق۔ تَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق کینٛہہ۔ اَمہِ پتہٕ چھُ وۄنۍ اِنشاء اللہ، یہِ ووٚن مےٚ تۄہہِ اَتھ مسلس مُتعلق، اَمہِ پتہٕ چھُ وٕچھُن وۄنۍ کہِ شروٗط کیٛاہ چھِ اَمہِ خٲطرٕ کہِ یِمن مَژھٮ۪ن پٮ۪ٹھ یی کیٛاہ کرنہٕ؟ مسح۔ مٔژھ وٕچھ اَسہِ فی الحال، مٔژھ ٲسۍتن، موزٕ ٲسۍتن، موٚٹ پہن، مضبوٗط پہن، یہِ وٕچھ اَسہِ۔ یِمن پٮ۪ٹھ ہسا کرو مسح۔ یہِ تہِ وٕچھ اَسہِ طریٖقہٕ مسح کِتھ پٲٹھۍ کرو۔ ثٲبِت سُہ چھُ۔ مگر وٕچھنا کینٛہہ شرٲیِط تہِ۔ مطلب، یہِ چھا سیوٚدُے لوگ مٔژھِ ہا تہٕ بس کوٚر مسح؟ اَتھ کۭژاہ مُدتہ چھِ بیٚیہِ پتہٕ؟ یعنی کۭتِس کالس یہِ روزِ، یعنی کۭتِس کالس ہیٚکہِ یہِ مسح کٔرِتھ؟ بیٚیہِ اَمِکۍ کینٛہہ مُختٔلِف مسٲیِل یِم اَتھ سۭتۍ چھِ، تِم تہِ چھِ سمجھِنۍ کیٛاہ ضروٗری۔ اِنشاء اللہ تعالیٰ سُہ وٕچھو أسۍ بیٚکِس درسَس اندر کہِ شروٗط کیٛاہ چھِ مسح خٲطرٕ۔